فرمووُکھ، بیٛاکھ جماعت آسہِ، اکھ کثیر تعدادس منٛز آسہِ یہِ جماعت۔ یِمن آسن جسم ریٚیہِ ہِنٛدۍ۔ انسان آسن، مگر جسم کیٛاہ آسٮ۪کھ؟ ریٚیہِ ہُنٛد جسم آسٮ۪کھ۔ مطلب، ریٚیہِ یوٗتاہ بوٚڑ جسم چھُ، یِتی بوٚڑ آسہِ یِمن قد۔ یِمن آسن تمہِ ساتن یِم لوٗکھ، باقٕے لوٗکھ آسن یِمن کھۄرو تل مانان، مٔتھِتھ نِوان۔ جانور تہِ، یِم جانور آسن، انسان آسن، یِم آسن سٲری یِمن لتہٕ منٛز کران۔ یِم آسن پنٕنۍ کرٛٮ۪کہٕ ناد آسن یِم کران، مگر یہِ کرٛٮ۪کہٕ ناد بوزِ نہٕ کٕہٕنۍ۔ مطلب، یہِ عذاب اکھ کٔمِس آسہِ؟ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ عذاب، یُتھ عذاب کٔمِس آسہِ؟ فرمو محمد رسول اللہ، فرمووُکھ، یہِ آسہِ تِمن یِمو دُنیاہس منٛز یِم متکبر آسن بنیمٕتۍ، یِمن تکبر آسہِ دُنیاہس منٛز۔ یِمن تکبر آسہِ دُنیاہس منٛز۔ تکبر چھُنہٕ وۄنۍ أکسٕے چیٖزس پٮ۪ٹھ کینٛہہ۔ کٲنٛسہِ چھُ رۄپین پٮ۪ٹھ تکبر، کٲنٛسہِ چھُ حُسنس پٮ۪ٹھ تکبر، کٲنٛسہِ چھُ پننِس بول چالس پٮ۪ٹھ تکبر۔ تکبر چھُنہٕ اکی اندازٕ، تکبر چھُ مختلف اندازن۔ کٲنٛسہِ چھُ پننہِ کُرسی پٮ۪ٹھ تکبر۔ یِم چیٖز اللہ تعالیٰ ہن أمِس انسانس دِتۍ۔ کٲنٛسہِ دِژٕن تھٔز کُرسی، کانٛہہ بنووُن أمِس ماتحت۔ یہِ چھُ رۄب سٕنٛز مشیت۔ کٲنٛسہِ دیُتُن حُسن زیادٕ پہمتھ، کٲنٛسہِ دیُتُن کم پہم۔ مگر ہر کٲنٛسہِ مُتعلق فرمو رۄبن، "لقد خلقنا الانسان فی احسن تقویم"۔ انسان بنوو مےٚ بہتریٖن شکل و صورتس اندر۔ اَسہِ چھُنہٕ کٕہٕنۍ حق واتان أسۍ کرو انسان جسمن منٛز ژارو أسۍ عٲب۔ ییٚمہِ ساتہٕ بناون وول چھُ فخر کران، بناون وول چھُ فرماوان، مےٚ بنوو انسان بہتریٖن شکلہِ اندر۔ اتھ منٛز چھُ عربہٕ کِس چھَنہٕ عجمہٕ کِس پٮ۪ٹھ فضیلت۔ مطلب، سفیدس چھَنہٕ کرٛہنِس پٮ۪ٹھ فضیلت، کٲنٛسہِ چھَنہٕ کٲنٛسہِ پٮ۪ٹھ فضیلت کینٛہہ۔ مگر ییٚمۍ انسانن وۄنۍ یہِ تقسیٖم یِم انسان کٔرۍ الگ الگ کیٹگرین منٛز، رنگ زٲنِتھ الگ الگ تقسیٖم کرنہٕ آے، رنگ نسل ذات پات کِس معاملس اندر یِم تقسیٖم کٔرۍ، اور امہِ پتن کٲنٛسہِ کیٹگری کوٚر فخر، تکبر بیٚکِس کیٹگری پٮ۪ٹھ۔ فرموس، یُس تکبر کرن واجٮ۪ن جماعت چھِ، یِمن تُلہِ خدا قیامتُک دۄہ ریٚیہِ ہٕنٛدِس صوٗرتس منٛز۔ استغفر اللہ، اللہ تعالیٰ دِیِن امہِ نِش نجات۔ توے میانیو عزیزو، تکبر چھُنہٕ کُنے صوٗرتس اندر۔ تھٔز تہٕ بٔڑ ذات چھِ صرف رۄب سٕنٛز۔ انسان جو بھی ہے، اگر بجہِ کُرسی پٮ۪ٹھ تہِ چھُ، مگر أمِس کُرسی وٲلِس گژھِ سوال قیامتس اندر۔ بیٚیہِ جایہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، یُس یہِ ماتحت کٲنٛسہِ بنوو رۄب، اللہ تعالیٰ ہن بنوو کانٛہہ شخص حاکم، بیٛاکھ بنوو أمۍ سُنٛد محکوم۔ حتیٰ کہ اگر کانٛہہ شخص 10نٕے نفرن حاکم آسہِ، فرمووُکھ بیٚیِس جایہِ پتہٕ، فرمووُکھ، قبرِ منٛز نیرِ جماعت اکھ، یِمن آسن ہتھ کڑِ کٔرِتھ، فرشتہٕ آسن تھپھ کٔرِتھ یِمن ہتھ کڑِ کٔرۍ کٔرۍ۔ عرض آو کرنہٕ، یا رسول اللہ، یِم ہتھ کڑِ کیازِ یِمن؟ فرمووُکھ، یِم آسن دُنیاہس منٛز حٲکِم روٗدۍمٕتۍ۔ حٲکِم، یِم آسن دُنیاہس منٛز حٲکِم روٗدۍ، یا حتیٰ کہ یِمن اتھن یِم ہتھ کڑِ کٔرِتھ آسن، یِمو منٛز آسہِ سُہ نفر تہِ ہتھ کڑِ کٔرِتھ، ییٚمِس أکِس نفرس حٲکِم بنیومُت آسہِ۔ اگر اکھ نفر أکِس آسہِ بنیومُت زیُٹھ، أمِس زِٹھِس آسہِ ہتھ کڑِ، نہ حض یا رسول صٲب، یہِ ہتھ کڑِ مۄکلہِ کِتھ پٲٹھۍ؟ یِم شخص ہتھ کڑیو منٛز آزاد گژھن کِتھ پٲٹھۍ؟ فرمووُکھ، یِمو منٛز گژھِ ہتھ کڑیو منٛز آزاد سُے، ییٚمہِ سٕنٛدۍ محکوم أمِس مُتعلق رٕژ گوٲہی دِن۔ مثلاً 10 نفرن بنیو کانٛہہ شخص زیُٹھ، ییٚمہِ ساتہٕ یہِ حٲکِم قبرِ منٛز نیرِ، أمِس کیٛاہ آسہِ کٔرِتھ؟ ہتھ کڑِ۔ امہِ پتہٕ یِیہِ واتناونہٕ تِمن برونٛہہ کُن، یِمن یہِ حکوٗمت کران۔ امہِ پتہٕ یِمن محکوٗمن وننہٕ، یِم نا أہنٛدِس حکوٗمتس منٛز ٲسۍ محکوٗم، وننہٕ یِیَکھ، وَن سا، تۄہہِ سۭتۍ کوٚر نا عدل تہٕ انصاف؟ انصاف توٚگ سا قٲیِم کرُن؟ اگر یِم دپن ہا أمِس توٚگ انصاف قٲیِم کرُن، تیٚلہِ گژھِ آزاد۔ اگر یِمو أمِس خلاف دِژ گوٲہی، یہِ ہتھ کڑِ بدلہِ نارٕ چہِ ہتھ کڑِ منٛز۔ یُتُے یوت نہٕ کینٛہہ، امہِ پتہٕ میلہِ حُکم فرشتن، فرشتو، تُلوُن یہِ حٲکِم، ییٚمِس نہٕ حکوٗمت تٔج کائناتس اندر کرٕنۍ کینٛہہ۔ تُلوُن سُہ گامُک زیُٹھ، ییٚمِس نہٕ گامس منٛز عدل تہٕ انصاف توٚگ قٲیِم کرُن کینٛہہ۔ تُلوُن سُہ مسجد ہُنٛد امام، ییٚمِس نہٕ مسجد تٔج قابوٗوس منٛز کرٕنۍ کینٛہہ۔ تُلوُن سُہ کُنہِ تہِ ادارُک زیُٹھ، ییٚمِس نہٕ ادارس منٛز عدل تہٕ انصاف توٚگ قٲیِم کرُن کینٛہہ، تُلوُن ترٛٲوُن جہنمس اندر۔ فرمووُکھ، امہِ پتہٕ یِن جہنمس منٛز ترٛاونہٕ، تیٖتِس بٔڑِس جہنمس منٛز یِم روزن 40,000 ؤرین گِران۔ یعنی 40,000 وۄپٲرۍ واتن یِم جہنم کِس ژٔکِس تل۔ یوٗتاہ چھُ جہنم کھوٚل، یوٗتاہ چھُ جہنم زیوٗٹھ۔ یِمن لگن 40,000 ؤری جہنم کِس ژٔکِس تل واتنس، ہتھ کٔرۍ کٔرِتھ۔ توے فرمووُکھ بیٚیہِ جایہِ، فرمووُکھ، ہر کٲنٛسہِ، تیُتھ کال سپدِ نہٕ قیامت برخاست کینٛہہ، تیُتھ کال سپدِ نہٕ قیامت ختم کینٛہہ، یوٚت کال نہٕ ہر کٲنٛسہِ حٲکمس پننٮ۪ن محکوٗمن مُتعلق سوال گژھِ۔ چاہے سُہ کون آسہِ أکسٕے نفرس زیُٹھ بنیومُت، اتھ منٛز یہِ گریُک سُہ خاندار تہِ، یُس گرس منٛز حکوٗمت چلاوان چھُ۔ پتہٕ کوتاہ چھُ تٔمِس از چلان، سُہ دیٖگر سوال۔ مگر اتھ منٛز چھُ سُہ حٲکِم، سُہ مرد تہِ، ییٚمِس قرآنن ووٚن، "الرجال قوامون علی النساء"۔ اتھ منٛز چھُ سُہ مرد تہِ، یُس حٲکِم آو بناونہٕ پننہِ خاندارنہِ پٮ۪ٹھ۔ پتہٕ چھُ دیٖگر سوال، تٔمِس چھا خاندارنی پتہٕ حٲکِم بنیمٕژ کِنہٕ پانہٕ چھُ؟ چھُ دوٚیِم مسلہٕ۔ مگر حٲکِم چھُ ہر حالس اندر کُس؟ مردٕے۔ زٔنۍ ہیٚکہِ نہٕ مردس حٲکِم بٔنِتھ۔ یُس یہِ سسٹمس منٛز گڑبڑ گوٚو، اَمِکۍ ذِمہٕ دار تہِ کم چھِ؟ أسی چھِ اَمِکۍ ذِمہٕ دار۔ ییٚمہِ ساتہٕ أکۍ مٲلۍ دوٚپ، دوٚپُن، نہ، میٲنۍ کوٗر، ییٚمِس بہٕ نکاح کرٕ، یہِ گژھِ خاندار سٕنٛدِ کھۄتہٕ زیادٕ آسٕنۍ زینان۔ ییٚلہِ أکِس خاندارس پنٕنۍ خاندارِنۍ پننہِ کھۄتہٕ تھزِ کُرسی پٮ۪ٹھ ٲس، اَدٕ یہِ کتہِ سا مانہِ وۄنۍ؟ یہِ کتہِ مانہِ؟ دفترس منٛز چھِ دۄشوے بٲژ کران کٲم۔ مثال حظ دِمہٕ بہٕ، أکِس دفترس منٛز چھِ دۄشوے بٲژ کٲم کران، مگر أہنٛز خاندارِنۍ چھِ أہنٛدِ کھۄتہٕ تھزِ کُرسی۔ اتٮ۪ن چلیا ما؟ اتٮ۪ن کون چھُ أمِس مانُن؟ وۄنۍ چھَنہٕ یہِ حٲکِم اَتہِ روزان پتہٕ اتھ آفسس منٛزٕے یوت، یہِ چھُ پتہٕ گرِ تہِ روزان۔ توے اوس مردٕ سٕنٛدِ کھۄتہٕ بۄنٕے درجہٕ کٔمِس؟ مگر ییٚلہِ أسۍ یِم خیالات بدلٲے، خیالاتن سۭتۍ بدلیو سسٹم تہِ۔ سٲنۍ خیالات بدلے۔ اَسہِ دوٚپ، نہ، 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 خاتوٗن تہِ چھَنہٕ مردن نِش کم۔ ییٚلہِ کائنات کیو لوٗکو اَمہِ قٕسمٕچ نعرٕ دِژ، سسٹم گوٚو چینج، نعرٕ بدلے، بوٗلۍ بدلے، سسٹم تہِ بدلیو۔ توے یتھ جایہِ زٔنۍ ٲس، تتھ جایہِ کُس ووت وۄنۍ؟ مرد۔ یہِ کوٚر اَسہِ پننیو اتھو سۭتۍ۔ بہرحال، یہِ چھُ الگ موضوع، کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ کتھ۔ الرجال قوامون علی النساء، مردٕے چھُ حٲکِم کٔمِس پٮ۪ٹھ؟ تیُتھ کال گژھِ نہٕ قیامت برخاست کینٛہہ، یوٚت کال نہٕ أمِس مردس پرٛژھنہٕ ییٚمِس خاندارنہِ متعلق۔ اگر تٔمِس حٲکِم اوسُکھ، مگر حٲکمیت کتھ معاملس اندر کٔرٕتھ؟ أتھۍ معاملس اندر اگر سِنِس ہیوٚر بۄن کینٛہہ فرق ٲس آسان، ژٕ اوسُکھا ڈانٛٹھ کران پننہِ خاندارنہِ؟ اگر نٮ۪مازِ منٛز یہِ کوتٲہی کران ٲس، اتھ پٮ۪ٹھ اوس آسان کران کِنہٕ؟ باقٕے چھُنہٕ أمِس خاندارنہِ کلہٕ دگُن کینٛہہ، مگر أمِس چھِ تربیت أمِس کرٕنۍ۔ کیٛاہ چھَس کرٕنۍ؟ تربیت، رٕژ تربیت۔ تِکیٛازِ ییٚتٮ۪ن أمِس مردس مُسلمانن اللہ تعالیٰ ہن فرموو، تُہۍ بچٲیِو پنُن پان نارِ جہنم نِش، مگر وۄنۍ نہٕ پننُے یوت پان، بلکہِ پنُن اہل و عیال در نارِ جہنم۔ تو لہذا میانیو عزیزو، بس أتی کرٕ بہٕ اختتام، ٹایم ووت، وۄنۍ چھِ کینٛہہ 5-10 منٹ چھِ وُنہِ۔ بس أتی کرٕ بہٕ اختتام۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ تہٕ یِم موضوعات روزن انشاءاللہ چالو۔